پاپا اعظم دٔلیٖلا۔ تَس روٗد آز دٔلیٖلا، تِمن چھُ مَزٕ یِوان۔ نہ، کیٛاہ دٔلیٖل وَنہو بہٕ؟ آز چھُ ماہِ مُبارک، نٮ۪ماز پٔرِتھ آس بہٕ، مےٚ کیٛاہ، بہٕ تھوٚکُس، بہٕ کیٛاہ دٔلیٖل وَنہو تۄہہِ تَس روٗد آز دٔلیٖل؟ وَن وۄنۍ جلدی۔ وَن وۄنۍ کینٛہہ۔ وۄنۍ چھِ مےٚ یِتھٲے پیٖنٛژاہ اَکھ یاد، أتھۍ روٗزِ، بہٕ وَنہو وۄنۍ یِہوٚے۔ بوٗزتھا؟ آ۔ یہِ ہا اوس دۄہ اَکھ، بہٕ اوسُس ہوکھُر گژھان بینٛڈ سازَس پٮ۪ٹھ۔ کیٛاہ اوسُس گژھان؟ ہوکھُر بینٛڈ سازَس پٮ۪ٹھ۔ ہوکھُر بینٛڈ سازَس پٮ۪ٹھ۔ تَتہِ اوس احمد مٔلِک، ٲسۍ تٔمِس وَنان، ہوکھرِ۔ بیٚیہِ اوس بشیٖر احمد رٲے ہوکھُر گُنٛڈ۔ خۄدا تعالیٰ کٔرِنَکھ دۄشوٕنی مغفرت۔ تِم گُزرے دۄشوَے۔ کیٛاہ؟ گُزرے۔ تِم گُزرے دۄشوَے۔ بشیٖر رٲے گُزریو اوترَے تہٕ احمد مٔلکَس تہِ گوٚو واریاہ کال۔ تہٕ بیٚیہِ اوس حٲج گُلہٕ میٖر ییٚتہِ کُے۔ گُلہٕ کاک ییٚمِس وَنان چھِ، حٲج گُلہٕ میٖر، یُس اوقاف صدر آز چھُ۔ یِمنٕے اوس ترٛٮ۪ن شِرکاتہِ۔ کیٛاہ اوسُکھ؟ شِرکاتہِ۔ شِرکاتہِ اوسُکھ بینٛڈ سازَس۔ پَتہٕ ہسا چھُس بہٕ اوٗرۍ گژھان تِمن دۄہا دۄہا أتی۔ کَتہِ؟ بینٛڈ سازَس پٮ۪ٹھ۔ پَتہٕ سَپدیو اَکھ دۄہا، اما کُلۍ أسۍ تٔرۍ یورٕ تہٕ کُلہِ چھُ آب کَمٕے، مگر روٗد چھُ پٮ۪وان۔ اما 2 بجے یِمے کاش ہِش تہٕ کۄل آیہِ ؤسِتھ۔ کۄل آیہِ ؤسِتھ۔ ؤسِتھ۔ کۄل ییٚلہِ ؤسِتھ آیہِ تہٕ اَتھ چھُ وۄنۍ تارٕے اَپارِ یَپور۔ کیٛاہ؟ اَتھ چھُنہٕ تارٕے اَپارِ یَپور۔ بہرحال، تہٕ مرژٕ کۄل چھِ یَتھ وَنان، تہٕ یہِ چھِ ژھیٚیمٕژ تُکنُے۔ کیٛاہ چھِ ژھیٚیمٕژ؟ تُکنُے۔ تُکنُے۔ اَتھ تہِ چھُ آب کَمٕے۔ بہرحال گوٚو یہِ دۄہا۔ ییٚلہِ یہِ دۄہا گوٚو تہٕ أسۍ آیہِ وۄنۍ خۄش پوٗرۍ کِنۍ۔ مجیٖد ماسٹر اوس مےٚ سۭتۍ، عبدالمجیٖد ماسٹر۔ تہٕ وۄنۍ آو سُہ رِٹایر تہِ، عبدالمجیٖد ماسٹر۔ آیہِ وۄنۍ أسۍ خۄش پوٗرۍ کِنٮ۪تھ، یَپٲرۍ کِنٮ۪تھ، تٔرۍ وۄنۍ کٔدلَس تہٕ آیہِ وۄنۍ گَرٕ۔ منٛزٕ گٔے دۄہ جورا تہٕ آب ووٚتھ۔ زٕ ترٛےٚ دۄہ گٔے، آب ووٚتھ وۄنۍ، گوٚو خۄشُک۔ مگر بہٕ چھُس یوٗرۍ گژھان بینٛڈ ساز پٮ۪ٹھ، اورٕ آس بہٕ اَکہِ دۄہ یِتھَے کٔنٮ۪تھ، مگر بہٕ درٛاس اَتہِ 5 بجہِ، 5:30۔ بہٕ ییٚلہِ اورٕ درٛاس، بہٕ ووتُس مرژٕ کُلۍ نِش۔ کوٚت ووتُس؟ مرژٕ کُلۍ نِش۔ مرژٕ کُلۍ نِش۔ مگر اَتھ چھُ آب اَمہِ ساتہٕ کَمٕے پَہَن۔ یہِ سہلاب چھُ بیوٗٹھمُت، 5-8 دۄہ گٔے، مگر گاڈٕ چھِ پھیرِمٕژ کۄلَن۔ گاڈٕ چھِ کۄلَن پھیرِمٕژ۔ یِہوٚے ترٛوٗل پھٕلے چھِ۔ بہٕ ییٚلہِ اوٚتَن ووتُس، اَتھ مرژٕ کُلہِ ہیوٚت مےٚ مٔنٛزۍ تَرُن، اما مےٚ وُچھ، اورٕ کھٔژ بۄنہٕ گٲڈا۔ کیٛاہ کھٔژ؟ بۄنہٕ گٲڈا اَکھ۔ اَوا۔ اَتھ اوس چھون ہیوٗ اَتھٮ۪ن، یہِ سڑک ٲس نہٕ کینٛہہ، یہِ ٲس کوٚچی سڑک۔ بہرحال، یورٕ ییٚلہِ مےٚ یہِ گٲڈ وٕچھ کھسان، مگر یہِ چھِ تقریٖباً 4 کِلوٗ، 4.5 کِلوٗ یہِ گٲڈ۔ یہِ چھِ اَمہِ آبہٕ پیٚٹھۍ پَکان ژھٕر کٔرِتھ۔ بس، بہٕ لاریوس أمِس پَتہٕ، ہیٚرِ کَنہِ چھُ نووَکھ ہِش، یہِ سیٚدے أتھۍ منٛز۔ کیٛاہ سیٚدے؟ أتھۍ منٛز۔ أتھۍ منٛز۔ بہٕ گوس، چھُس بہٕ وٕچھان اَتھ تہٕ اَتہِ چھُنہٕ مےٚ یِوان اَتھِ کِہیٖنۍ۔ کِہیٖنۍ۔ بہرحال، بہٕ چھُس یی وٕچھان، تیُتھ کھٔژ پَتَے بیٛاکھ گٲڈ۔ کیٛاہ کھٔژ؟ بیٛاکھ گٲڈ۔ بیٛاکھ گٲڈ۔ بہٕ لاریس أمِس، أمۍ تہِ تُج وۄٹھ تہٕ یہِ سیٚدے أتھۍ نوکہِ منٛز۔ بہٕ چھُس أمۍ سٕے وۄنۍ پرٛاران، دَپان چھُس، وۄنۍ کیٛاہ کَرٕ بہٕ؟ بہٕ وَسہٕ وۄنۍ أتھۍ منٛز تہٕ بہٕ دِمہٕ اَتھ، اَتھ چھُ ییٖرِ تَل گَم ہیوٗ۔ کیٛاہ کٲفی ییٖرِ تَل کھۄڑ ہیوٗ۔ تہٕ یہِ سیٚدے أتھۍ منٛز تہٕ کَران اَتہِ۔ بہٕ چھُس یی سونٛچان تہٕ اورٕ آو، خۄدا تعالیٰ کٔرِنَس مغفرت، اورٕ توٚر اَمہٕ وَگے۔ أمِس چھُ گژھُن، کَس تام چھِ نٔرا پھٕٹمٕژ، زنٛگا پھٕٹمٕژ، أمِس چھُ گژھُن تٔمۍ سٕے گنٛڈ کَرنہِ۔ دٔلیٖل چھُ لوٚگمُت واتنہِ۔ ییٚلہِ اورٕ توٚر تہٕ دوٚپُن، "ہے، ژٕ میٖرا، ژٕ کیٛاہ کَران؟" مےٚ دوٚپُس، "ہے، کیٛاہ چھُس کَران؟ یَپٲرۍ کِنۍ کھٔژ گٲڈ، بہٕ لاریس أمۍ سٕے۔ یہِ سیٚدے یَتھ نوکہِ منٛز۔ بہٕ چھُس یی وٕچھان، اورٕ آیہِ پَتَے بیٛاکھ گٲڈ تہٕ یِم سیٚدے دۄشوَے گاڈٕ ییٚتھۍ منٛز، مگر یِم چھِ بَجہِ گاڈٕ۔" دوٚپُن، "ژےٚ وٕچھ سا پانہٕ؟" مےٚ دوٚپُس، "ہے، مے وٕچھ۔ اَمہٕ کاکا، مےٚ ہسا وٕچھ۔" اَمہٕ وَگے ٲسۍ تٔمِس وَنان۔ سُہ اوس اَنٛگہٕ واٹَن وول۔ بہرحال، یہِ ہسا گوٚو أمۍ یِڑِ ماوا کٔرِتھ۔ کیٛاہ أنِن؟ یِڑِ ماو۔ یِڑِ ماو کٔرِتھ۔ دوٚپُن، "اور ہٮ۪کو نہٕ ؤسِتھ کینٛہہ، وۄنۍ دِمہوس یِڑِ ماوِ سۭتۍ کھلو ہیوٗ، دٮ۪و یہِ اَمہِ منٛز نیرِ نٮ۪بر تہٕ أسۍ رَٹہون۔" دوٚپُس، "اَدٕ کیٛاہ؟" یہِ چھُ اَتھ نوکہِ دِوان پھیُر پھیُر۔ کھلن اُکُن یُکُن۔ ییٚلہِ یَتھ کھلن چھُ دِوان اُکُن یُکُن تہٕ اما اَتہِ چھُنہٕ نیران کِہیٖنۍ۔ کِہیٖنۍ۔ أسۍ چھِ یی وٕچھان تہٕ بۄنہٕ کھٔژ بیٚیہِ زٕ گاڈٕ یِکوَٹَے۔ کٔژ کھالہٕ؟ زٕ گاڈٕ کھژٕ یِکوَٹَے۔ اَمہٕ وَگے تہِ لاریو، بہٕ تہِ لاریوس اَتٮ۪ن۔ یِم تہِ آیہِ، یِم تہِ سیٚدے بیٚیہِ أتھۍ نوکہِ منٛز۔ کیٛاہ سیٚدے؟ بیٚیہِ أتھۍ نوکہِ۔ أتھۍ نوکہِ منٛز سیٚدے یِم دۄشوَے گاڈٕ۔ وۄنۍ گوٚو، دوٚپُن، نہ، ژےٚ نَے ووٚنُتھ اَپُز کینٛہہ، یِمَے چھِ گاڈٕ زٕ۔ بہرحال، أمۍ أنۍ بیٚیہِ ماو، یہِ چھُ اَتھ دِوان اُکُن یِکُن، اَتہِ چھُنہٕ کِہیٖنۍ۔ اَما مِنتھا گوٚو، سُہ اوس خۄدا دوس، اَمہِ وَگے۔ سُہ اوس زانَن وول، خۄدا دوس اوس، رُت۔ پھۄکھ تٲویٖز تہِ اوس تٔمِس چلان، اَوا چلان۔ دوٚپُن، گوٚبرا، مےٚ دوٚپُس، وَن سا کیٛاہ؟ دوٚپُن، وَلہٕ نیرو۔ مےٚ دوٚپُس، ہے، یِم گاڈٕ زٕ، أسۍ گٔژھۍ ییٚتہِ یَتھ نوکہِ منٛز، یِم کھالو۔ دوٚپُن، وَلہٕ وۄنۍ کینٛہہ پَرواے چھُنہٕ، یِم چھَنہٕ گاڈٕ۔ مےٚ دوٚپُس، اَدٕ کیٛاہ؟ دوٚپُن، اَتھ دَپان بَونٕچ گاڈٕ۔ مےٚ دوٚپُس، تہِ کیٛاہ سا گوٚو عام کَتھ؟ دوٚپُن، یہِ ہسا چھُ یِہوٚے ییٚمی بونہِ ہُنٛد شکدر۔ کیٛاہ؟ ییٚمی بونہِ ہُنٛد شکدر۔ أمۍ کریٛاے گانگل کٔرمٕژ ٲسی ژےٚ، وۄنۍ کریٛاین مےٚ تہِ۔ تہٕ لہذا کٔرِتھ مےٚ ما ہیٚکہِ پوٗرِتھ۔ تہٕ لہذا کٔرِتھ وَلہٕ نیرو لگے، وَلہٕ۔ شام وقت تہِ لوٚگ وۄنۍ واتنہِ تہٕ وَلہٕ ژَلو۔ مےٚ دوٚپُس، تی ہا؟ دوٚپُن، اَوا۔ بہرحال، کوٚڑُس بہٕ أمۍ زورَے۔ کیٛاہ کوٚڑنَس؟ زورَے۔ زورَے۔ مےٚ چھَنہٕ نا یِہوٚے ماے ہِش ؤجمٕژ۔ بہرحال، أمۍ کوٚڑُس بہٕ زورَے، دوٚپُن، نہ، وَلہٕ نیرو۔ تہٕ بہرحال، تُلنَس پانَس سۭتۍ۔ چھِ وۄنۍ پَکان۔ وٲتۍ وۄنۍ گامَن تام تہٕ اَما یورٕ چھِ دَپان خلق کھُڑِ ہے ہے، ہے مرژٕ کۄلہِ ہوٚکھ آب تہٕ أسۍ گژھو مرژٕ کۄلہِ گاڈٕ مارنہِ۔ یورٕ چھِ دَپان خلق کھُڑِ ہے ہے۔ بہرحال، بہٕ ییٚلہِ یوٚتَن ووتُس گامَن تام، مےٚ ہوٚو گاڈٕ سیٚدے پھلٲنۍ جایہِ نوکہِ منٛز، لہذا کٔرِتھ یِتھ کٔنۍ چھِ دٔلیٖل، تَتہِ چھِ گاڈٕ۔ تہٕ بہٕ تہِ پھیوٗرُس واپسٕے بیٚیہِ۔ کیٛاہ پھیوٗرُس؟ واپسٕے بیٚیہِ۔ واپسٕے بیٚیہِ۔ یِمنٕے کھُڑِ والٮ۪ن سۭتی۔ تہٕ برونٛٹھ آسہٕ کھُڑِ آسان۔ تِمن ٲسۍ وَنان کھُڑِ، تِم ٲسۍ دِوان یِتھ کٔنۍ کۄلہِ تہٕ رَٹان ٲسۍ تٔتھۍ منٛز گاڈٕ۔ بہرحال، بہٕ تہِ دَیوس یِمنٕے سۭتۍ بیٚیہِ واپس۔ پٔہر کھنٛڈ کٔرِتھ بہٕ دَیوس یِمنٕے سۭتۍ۔ بہرحال، یِمو تُج دَو تہٕ یِم دَیے، بہٕ چھُس پَکان وۄنۍ لوٚت لوٚتُے تہٕ ووتُس بہٕ تہِ۔ اَما ییٚلہِ بہٕ نزدیٖک ووتُس کۄلہِ، کۄلہِ اَپارِ یَپور میل گوٚمُت آبہٕ سۭتۍ۔ یِتسٕے کالَس تَتھ آب پھیوٗرمُت۔ کیٛاہ پھیوٗرمُت؟ آب، یِتسٕے کالَس۔ آب۔ یہِ چھُ آبہٕ کۄل وُلہٕ مُنٮ۪ن وۄتھان۔ وۄنۍ کِژھ گاڈٕ؟ بہرحال پھیٖرۍ وۄنۍ سٲری اَتہِ پٮ۪ٹھ واپسٕے، بہٕ تہِ آسہٕ وۄنۍ یِمنٕے سۭتۍ، کھُڑِ والٮ۪ن سۭتی۔ آس وۄنۍ گاڈٕ۔ ییٚلہِ گرٕ ووتُس تہٕ ووٚنُم کالچَن گرِکٮ۪ن، مےٚ کَتو یِتھ کٔنۍ سَپدے دٔلیٖل، بہٕ ہا تریٛاس یِتھ کٔنۍ، یِتھ کٔنۍ کھٔژ گاڈٕ۔ مول جانَس گرٕ ووت، دوٚپُن، ہَتو، سُہ چھُ جوشِر خان تَتہِ۔ مرژٕ کۄلہِ ہُنٛد جوشِر خان، تٔمِس چھُ ناو جوشِر خان، سُہ چھُ تصرُف دار تَتھ مرژٕ کُلۍ سٲرسٕے اَنٛدٕ وَنٛد۔ تہٕ لہذا کٔرِتھ یہِ سانہِ خۄدا بَنیووُے، اَمہِ وَگے آوُے اورٕ، سُے آوُے ژےٚ شفیع۔ یہِ اوسُے خۄدایَس رُت کَرُن، ژےٚ پھاٹناوِہی سُہ تٔتھۍ نوکہِ منٛز۔ کیٛاہ؟ ژےٚ پھاٹناوِہی سُہ تٔتھۍ نوکہِ منٛز۔ بہرحال، خۄدا تعالیٰ ہَس اوس رُتُے کَرُن تہٕ ژٕ بَچوکھ۔ أمِس تیو دوٚپُن، اَوا۔ بہرحال، گوٚو یہِ دۄہا۔ کیٛاہ؟ گوٚو یہِ دۄہا۔ گوٚو یہِ دۄہا۔ ییٚلہِ یہِ دۄہا گوٚو تہٕ بس، وۄنۍ کتہِ بیٚہمہٕ بہٕ تتہِ گاڈٕ مارنہِ؟ وۄنۍ چھُس بہٕ ترٛہڑِ ترٛہڑِ پکان۔ پکان۔ اَوا۔ بیٛاکھ دۄہا گوٚو مان ژٕ، بہٕ چھُس اسلام آباد تہٕ اورٕ کھوٚتُس اپٲری ہوکھرِ کِنۍ، مےٚ بنے نہٕ گٲڑۍ یپٲرۍ کینٛہہ۔ بہرحال، بہٕ کھوٚتُس ہوکھرِ کِنۍ۔ کٔرِتھ بہٕ چھُس کھسان اپٲری کِنۍ تہٕ ووتُس اوٚتَن۔ ییٚتٮ۪ن حظ سیٖمَٹھ سیرِ چھِ، تِم ترٛاوان۔ بہرحال، تہٕ بہٕ ییٚلہِ اوٚتَن ووتُس، اما شیٖن چھُ اَمہِ ساتَن پیوٚمُت، تقریٖباً پانٛژھ شانٛچہِ، تہٕ پٮ۪وان تہِ چھُ۔ ماہِ مُبارک چھُ یِہوٚے۔ یِتھَے کٔنۍ چھُ ماہِ مُبارک۔ یِتھ کٔنۍ آز چھُ ماہِ مُبارک، یِتھَے کٔنۍ چھُ ماہِ مُبارک۔ مےٚ گوٚو ہٮ۪نٛڈٕس اَپ۔ کیٛاہ؟ ہٮ۪نٛڈٕس اَپ۔ ہٮ۪نٛڈٕس اَپ۔ اما بہٕ گوٚوُس روٗزِتھ۔ مےٚ ییٚلہِ نظر دِژ، مےٚ گوٚو أنٛدیو اَنٛدو گیرٕ۔ بہٕ روٚٹُس آرمی والٮ۪ن منٛزس۔ کیٛاہ روٚٹہس؟ منٛزس۔ منٛزس۔ مگر یِمن منٛز مےٚ اوس قۄدرتُک بچاو، یِمن منٛز اوس اکھ کوشرُے مُسلمان۔ تٔمۍ ووٚن، یہِ ہسا یہِ، دوٚپُن، "روزدر چھُکھا؟" مےٚ ووٚنُس، "اوا، روزدر چھُس۔" دوٚپُن، "اِفتِیار کوٚرُکھ، نیر وۄنۍ چھے معٲفی تہٕ یوٗت ژیٖرۍ ٲسۍ تران کینٛہہ یپٲرۍ۔ تہٕ لہذا کٔرِتھ نیر وۄنۍ گٔیہِ معٲفی تہٕ نیر اِفتِیار ووتُے تہٕ نیر وۄنۍ کر ہوتٮ۪ن اِفتِیار۔" تہٕ ہُمن دوٚپُن اُردو پٲٹھی، دوٚپنکھ، "ہتہٕ مہ کٔرِو أمِس کینٛہہ، یہِ آو اورٕ اسلام آباد، أمِس گوٚمُت چھُ ژیر، ترٛٲیِن، یہِ چھُ روزدر، ترٛٲیِن۔" تہٕ ترٛووہس بہٕ یَلَے تہٕ درٛاس۔ بہٕ ییٚلہِ کھارہُن نِش ووتُس، مگر بہٕ ترٛہڑیوس وۄنۍ۔ کیٛاہ؟ بہٕ ترٛہڑیوس۔ آ، بہٕ ترٛہڑیوس وۄنۍ۔ زبردست۔ آو نہٕ مےٚ وۄنۍ کھوژُن تہِ۔ اما بہٕ چھُس یِتھَے کٔنۍ پکان، مےٚ پیٚیہِ دوٗری نظر، مےٚ وٕچھ مرژٕ کُلۍ بونہِ نِش لالٹین گاش ہیوٗ پَکان۔ کیٛاہ وُچھُم؟ لالٹین گاش ہیوٗ پَکان۔ مےٚ دوٚپ، او، خۄدا تعالیٰ کٔرِنَس مغفرت، تٔمِس ٲسۍ وَنان حسن ماگری۔ سُہ اوس ہوکھُر گوٚنٛڈ پَلو سُوان۔ کیٛاہ؟ مےٚ دوٚپ، یہِ چھُ اوسمُت ہوکھُر گوٚنٛڈ پَلو، وردنا سُوان کیٛاہ ہا؟ أمِس چھُ گوٚمُت ژیر، أمِس چھُ وۄنۍ لالٹین تُلمُت تہٕ یہِ درٛاو وۄنۍ برونٛٹھ برونٛٹھ تہٕ لہذا کٔرِتھ وۄنۍ چھُنہٕ کھوژُن کینٛہہ، وۄنۍ پَکہٕ بہٕ تیز تیز۔ بہرحال، اما بہٕ چھُس پَکان، قدمہ قدمہ دِوان۔ بہٕ ییٚلہِ مارتُکل یَپورٕے پَہَن چھُس، تَتٮ۪ن چھُ ژوٗنٛٹھۍ باغ۔ بہٕ چھُس یُکنُے پَہَن تہٕ اما اَتٮ۪ن ہیوٚتُن گاسہٕ لٲیِس نار۔ کیٛاہ ہیوٚتُن؟ گاسہٕ لٲیِس نار۔ گاسہٕ لٲیِس ییٚلہِ نار ہیوٚتُن، بہٕ ترٛہریوس۔ کیٛاہ؟ بہٕ ترٛہریوس۔ مےٚ دوٚپ، آ، یہِ چھُ جوشر خان۔ کیٛاہ؟ یہِ چھُ جوشر خان۔ لہذا کٔرِتھ نہ مےٚ کیٛاہ کَرِ؟ تہٕ درٛاس بہٕ حسب اللہ حُکُم۔ بہٕ چھُس ہٮ۪وان پیٖرن حضراتن ہٕنٛدۍ ناو۔ یِم مےٚ سوٗرٕ چھِ یاد، تِم چھُس بہٕ پَران تہٕ چھُس پَکان۔ بہرحال، یہِ گوٚو اَتہِ ناکام، أمۍ اوٚن نہٕ مےٚ سٹیج کینٛہہ، مگر گاسہٕ لوگ وُچھُم دَزان۔ حسن ماگری تہِ اوس نہٕ اورٕ کینٛہہ۔ مےٚ گوٚو نا ہُہ شک، مےٚ دوٚپ، ظٲہِر چھُ سُے۔ بہرحال درٛاس، چھُس پَکان، دِوان قدمہ قدمہ۔ اما بہٕ ترٛہریوس ہیوٗ۔ مےٚ دوٚپ، نہ، وۄنۍ چھُ بہتر برونٛٹھٕے دَپان، یُس ہسا مَڑگُزار مٔنٛزۍ گژھِ پَکُن، تصرُف دار اگر آسہِ تٔمِس سۭتۍ، سُہ پھیرِ واپس۔ بہٕ آس اَپٲری کِنۍ ملباغ کِنہِ تہٕ بہٕ ژاس ملباغ کِنۍ، اَتھ ٲس نہٕ یہِ تار وار تِمن دۄہن گٔنٛڈِتھ کینٛہہ۔ بہٕ آس اَپٲری ملباغ مٔنٛزی، اَتھ ٲس اَپٲری مَڑگُزار مٔنٛزی وَتھ۔ تہٕ بہٕ آس اَپٲری کِنۍ تہٕ ووتُس وۄنۍ گرٕ۔ گرِکیو دوٚپ، دوٚپُکھ، ہَتو، ژےٚ کیٛازِ یِہوٚے دٕنَن ہِش گٔمٕژ؟ ژٕ کیٛاہ ہوٚکھمُت چھُکھ، ژےٚ کیٛاہ دٔلیٖلہ چھے گٔمٕژ؟ مےٚ کَتو کِہیٖنۍ نہٕ۔ شیٖن اوس، تۭر پیٖرٕن، لہذا کٔرِتھ مےٚ لٔج تۭر، تَوَے موٗجوٗب گوٚو مےٚ اِنسان۔ ییٚلہِ وۄنۍ پَتھر بیوٗٹھُس، کھیوٚم بَتا وَتا، بیوٗٹھُس پَتھر، پَہرا گوٚو، مےٚ کِتھ کٔنۍ سَپدیو واقعہ۔ بہٕ ہاو کھژاس اِسلام آباد، گوٚم ژیر، بہٕ کھژاس یَپٲرۍ کِنٮ۪تھ تہٕ یِتھ کٔنۍ روٚٹُس آرمی والیو۔ پَتہٕ حظ درٛاس تَتہِ تہٕ بہٕ ووتُس مَرژٕکۄلہِ تہٕ مےٚ وٕچھ دوٗری لالٹین۔ مےٚ دوٚپُکھ، ہَتو، حسن ماگری، مےٚ دوٚپ پننہِ جایہِ حسن ماگری، خۄدا تعالیٰ کٔرِنَس مغفرت، حسن کاک۔ مےٚ دوٚپ، یِہوے چھُ اوسمُت وردن سُونہِ، لہذا کٔرِتھ وۄنۍ چھُنہٕ کھوژُن کینٛہہ۔ بہٕ ییٚلہِ نزدیٖک ووتُس، اَتٮ۪ن ہیوٚتُن گاسہٕ لٲیِس نار۔ مےٚ دوٚپ، آ، یہِ چھُ یِہوے جوشر خان۔ یہِ چھُ اَمہِ کُے ٹھیکہٕ در، شکدر بونہِ ہُنٛد۔ تہٕ یِہوے چھُ گانٛگل کران۔ بہرحال، مےٚ کوٚرُن نہٕ کینٛہہ وۄنۍ تہٕ مےٚ پٔرۍ أنٛدٕرۍ، یِم ٲسِم سوٗرٕ ووٗرٕ یاد تہٕ یِمَے پٔرِم تہٕ بہٕ درٛاس، دوٚپُن، پَرواے چھُنہٕ کینٛہہ، مگر ژیٖرۍ گژھِ نہٕ یُن۔ کُس چھُ مےٚ وَنان؟ مول جنت گار، بیٚیہِ موج دوٚپُکھ، ژیٖرۍ گژھِ نہٕ اَپٲرۍ یُن کینٛہہ۔ یِم ہبا ٲسۍ برونٛٹھ تصرُف دار، یِم ٲسۍ برونٛٹھ حِساب کِتاب، بوٗزتھا؟ وٕنکٮ۪س کَتہِ روٗدۍ تِم تصرُف دار؟ چھِ تَمہِ کھۄتہٕ، ییٖژہن برونٛٹھ ٲسۍ تصرُف دار، تَمہِ کھۄتہٕ چھِ زیادٕ وٕنکٮ۪س۔ مگر اَکھ ہُہ چیٖز، وۄنۍ آیہِ اِنسانٕے مٔکٕرۍ۔ کیٛاہ آیہِ؟ اِنسانٕے مٔکٕرۍ۔ وۄنۍ چھِنہٕ تصرُف دار تہِ گژھان اِنسانَن کُن۔ کیٛازِ چھِنہٕ گژھان؟ تِم کیٛاہ لارن مٔکرِس پَتہٕ؟ لہذا کٔرِتھ یِمَے ہبا آسہٕ مےٚ دٔلیٖل یاد، یِہوے اوس مےٚ پننہِ زندگی منٛز، یہِ چھُ مےٚ اَکھ واقعہ سَپُدمُت۔ بیٚیہِ کیٛاہ دٔلیٖل وَنہو بہٕ، لَگہِ یا بَس، بہٕ تھوٚکُس وۄنۍ، بہٕ شۄنٛگہو، مےٚ کھوٚت۔